ٹاٹھیو بچو، السلام علیکم۔ آز چھُ بوموار، 26 مئی 2020۔ بہٕ عبدالغنی لون چھُس BMS کرٛالپورِ پٮ۪ٹھٕ أزیُک لیسن ہٮ۪تھ حٲضِر۔ کلاس چھُ 8تھ، سبجیکٹ چھُ کشمیری، ٹاپک چھُ زبان، نثر تہٕ نظم، پارٹ 2۔ ٹاٹھیو بچو، پٔتمِس سبقس یا لیسنس منٛز کٔر اَسہِ کوٗشِش یہِ زاننٕچ زِ نثر کیٛاہ گوٚو، زبان کیٛاہ گٔے، نثر کیٛاہ گوٚو تہٕ نظم کیٛاہ گوٚو۔ آز پرو أسۍ نثرٕکۍ قسم تہٕ نظمٕکۍ قسم۔ اصنافِ نثر، نثر یُس چھُ، یعنی نثر یُس چھُ اَسہِ، اَتھ نثرس منٛز چھِ داستان، ناول، ڈرامہ، افسانہٕ، مضموٗن، مقالہٕ، سوانح عمری، آپ بیتی، سفرنامہٕ، طنز و مزاح تہٕ صحافت بیترِ شٲمِل۔ یِہُنٛد معنی چھُنہٕ تۄہہِ سمجھاونٕچ ضروٗرت، تِکیٛازِ تُہۍ چھِو زانان۔ البتہ کینٛژن ہٕنٛز کرٕ بہٕ تھوڑا بہت وضاحت، تاکہِ تُہۍ سمجھِو۔ داستان، داستان چھُ تۄہہِ پتہٕے۔ داستان یَپٲرۍ تُہۍ بوزان چھِو، داستان لیلا مجنوٗن، شیٖریٖن فرہاد وغیرہ وغیرہ۔ تہٕ اَمہِ پتہٕ گٔے ناول۔ ناول چھُ، یہِ تہِ چھُ اَکہِ قٕسمُک اکھ داستانٕے آسان، مگر یہِ چھُنہٕ منظوٗم آسان کینٛہہ۔ تہٕ اَتھ منٛز چھُ واریاہ کِردار آسان۔ تہٕ اَمہِ ڈرامہَس اَتھ سۭتۍ سۭتۍ چھُ بیٛاکھ افسانہٕ۔ افسانہٕ یَتھ أسۍ وَنان شارٹ سٹوری تہِ۔ اَتھ منٛز چھِ کِردار سٮ۪ٹھاہ کم آسان، ییٚلہِ کہِ ناولہِ منٛز چھِ واریاہ کِردار آسان۔ ڈرامہ، ڈرامہ تہِ چھُ تۄہہِ پتہ، یِم تُہۍ ریڈیوَس پٮ۪ٹھ تہِ چھِو بوزان، TVیَس منٛز تہِ چھِو وٕچھان۔ بیٛاکھ چھُ اَتھ یَتھ أسۍ وَنان چھِ مضموٗن۔ مضموٗن چھُ کُنہِ تہِ ٹاپِکَس پٮ۪ٹھ ہٮ۪کان چھِ أسۍ مضموٗن لیکھِتھ۔ مضموٗن تہٕ مقالہ اگر وٕچھو تہٕ یِمَن منٛز چھِنہٕ خاص تفاوت یا فرق کینٛہہ۔ البتہ یُس مقالہ چھُ، مقالس منٛز چھُ یہِ چیٖز ضروٗری، کانٛہہ چھُ تحقیٖقی مقالہٕ آسان، کانٛہہ چھُ تنقیٖدی مقالہٕ آسان۔ تحقیٖقی مقالُک مطلب گوٚو کُنہِ چیٖزس پٮ۪ٹھ تحقیٖق کرُن تہٕ پتہٕ ثبوٗتو سۭتۍ ثٲبت دیُن کٔرِتھ۔ تنقیٖدی جٲیزٕ یَتھ أسۍ وَنان، تنقیٖدی مقالہٕ گوٚو سُہ یُس کُنہِ ٹاپِکس پٮ۪ٹھ، کُنہِ مضموٗنس پٮ۪ٹھ، کُنہِ چیٖزس پٮ۪ٹھ تنقیٖد یِوان چھُ کرنہٕ۔ تَتھ منٛز وٕچھنہٕ چھُ یِوان چھُ اَتھ منٛز کیٛاہ چھِ صداقت، اَتھ منٛز کیٛاہ چھِ حقیٖقت وغیرہ۔ تہٕ بیٛاکھ گوٚو سوانح عمری۔ سوانح عمری گوٚو کٲنٛسہِ ہٕنٛز حالات زندگی، تٔمۍ سٕنٛز زندگی منٛز کیٛاہ کیٛاہ سپُد، کَتہِ زاو، کیٛاہ گوٚو وغیرہ۔ تہٕ أتھۍ سۭتۍ چھُ بیٛاکھ تہِ یَتھ أسۍ وَنان چھِ آپ بیتی۔ آپ بیتی چھُ سوانحے آسان اِنسان سٕنٛز زندگی ہُنٛد، مگر آپ بیتی چھِ تَتھ سوانح عمری وَنان یُس اِنسان پانَے پانَس مُتعلِق لیکھِ، تٔتھۍ چھِ وَنان آپ بیتی۔ بیٛاکھ چھُ سفرنامہٕ۔ سفرنامہٕ گوٚو اگر کانٛہہ سیاح کُنہِ اَندَس گوٚو، پتہٕ تَتِکۍ سُہ حالات قلم بند کَرِ، لیکھِ، حالات لیکھِ، تَتھ چھِ وَنان أسۍ سفرنامہٕ۔ بیٛاکھ گوٚو طنز و مزاح۔ طنز و مزاح چھُ تۄہہِ پتہ، اَسُن گِنٛدنہٕ خٲطرٕ یِوان پروگرام بناونہٕ وغیرہ۔ تہٕ بیٛاکھ گوٚو صحافت۔ صحافت گوٚو یَپٲرۍ أسۍ اخبار وٕچھان چھِ وغیرہ، باقٕے چیٖز، رسال وغیرہ۔ تہٕ اَمہِ پتہٕ وٕچھو أسۍ نظمس منٛز کۭتیٛاہ قٕسم چھِ۔ نظمس منٛز چھِ واریاہ قٕسم، واریاہ قٕسم چھِ نظمس منٛز۔ تہٕ کینٛہہ خاص یِم چھِ، خاص خاص قٕسم یِم تۄہہِ زانُن ضروٗری چھُ، تِمن منٛز چھُ حمد، نعت، غزل، قصیٖدٕ، مرثیہ، یعنی مرثی، مثنوی، گیٖت، رُبٲعی، قطعہ۔ بیٚیہِ تہِ چھِ کینٛہہ قٕسٕم، مگر تُہنٛدِ خٲطرٕ چھِ نۄم زانٕنۍ ضروٗری۔ وۄنۍ کرو تھوڑا أسۍ وضاحت۔ گۄڈٕنیتھ حمد کتھ چھِ ونان؟ حمد چھُ سُہ اصنافِ سخن یا حمد چھُ ونان تتھ نظمس یتھ منٛز اللہ تعالیٰ سٕنٛز تعریف تہٕ عظمت تہٕ صفات بیان یِن کرنہٕ۔ اتھ منٛز چھُ ادبُک تہٕ احترامُک خاص خیال ضروٗری، تہٕ لہجہٕ تہِ گژھِ آسُن پاکیٖز تہٕ عٲجزانہٕ۔ دوٚیِم، نعت کتھ چھِ ونان؟ بچو، نعت چھِ ونان تتھ نظمس یتھ منٛز نبی پاک صلی اللہ علیہ وسلمن ہٕنٛز تعریف کرنہٕ یی۔ اتھ منٛز چھِ حضور صلی اللہ علیہ وسلم سٕنٛدۍ پاکیٖز اخلاق تہٕ صفات بیان کرنہٕ یِوان۔ اتھ منٛز تہِ چھُ پاکیٖز الفاظ، ادبُک لحاظ، احترام سٮ۪ٹھاہ ضروٗری۔ اتھ منٛز چھُ بعضے انسان پنُن لول تہٕ محبت تہِ باوان۔ بیٛاکھ گوٚو غزل۔ غزل چھِ شٲعری ہٕنٛز مشہوٗر تہٕ مقبوٗل تریٖن صنف۔ اتھ چھِ شٲعری ہٕنٛز مہرِنۍ تہِ ونان۔ غزل چھُ درٛامُت غزال منٛز۔ یہِ چھُ عربی زبٲنۍ ہُنٛد لفظ، ییٚمیُک معنی چھُ کتُن، یعنی یتھ پٲٹھۍ ییر کتان چھِ أسۍ، کتُن۔ غزلُک لغوی معنی چھُ صنفِ نازُکس سۭتۍ کتھ باتھ کرٕنۍ، تٔمۍ سٕنٛز تعریف کرٕنۍ، تٔمۍ سُنٛد حسن و جمال بیان کرُن۔ اتھ منٛز چھِ ترٛےٚ کردار، اہم کردار، یِم خاص اہمیت تھاوان چھِ۔ عاشق، معشوق یعنی محبوب، تہٕ رقیب۔ وۄنۍ چھُنہٕ غزل محض عشق و محبت تہٕ حسن و جمال سۭتۍ تام محدوٗد روٗدمُت، بلکہِ أمۍ شیرِ آستہٕ آستہٕ پننہِ پکھٕ۔ اتھ منٛز آیہِ وق گُزرنس سۭتۍ سۭتۍ واریاہ تبدیلی۔ آز چھُ غزلس منٛز دُنیا، آز چھُ غزلس منٛز دُنیا، ٲخرت، زندگی، بندگی، سیاست، بربٲدی، بہبوٗدی، آبٲدی، خوشی، غم، جُدٲیی، شراب، شباب، تصوف، معرفت۔ غرض، غزلُک دٲیرٕ چھُ یوٗتاہ وسیع بنیومُت، یوٗتاہ وسیع بنیومُت زِ آز چھُنہٕ کانٛہہ تہِ موضوع سُہ یُس نہٕ اتھ منٛز أسۍ سمٲیِتھ ہٮ۪کو، یُس نہٕ اتھ منٛز أسۍ پُروِتھ ہٮ۪کو، یا یُس امہِ نٮ۪بر چھُ۔ بچو، چونکہ آز گوٚو یوٗتُے، پگاہ کرو بیٚیہِ مُلاقات۔ دِیِو اجازت، خدا کرنو پنٕنۍ رٲچھ تہٕ راوٕچھ۔ السلام علیکم۔